آس گوٚو ییٚتہِ نہٕ روزِ ژوٚک تہٕ موٚدُر۔ راس گوٚو ییٚتہِ نہٕ روزِ کانٛہہ اپرادھا۔ رادھا، رادھا، رادھا کرشن جی۔ یہِ شعر ییٚمہِ ساتہٕ أمۍ پرمانند آسہِ ووٚنمُت، پٔزۍ پٲٹھۍ آسہِ ہے وجدس سۭتۍ نژان۔ یہِ راس کیٛاہ سا گوٚو؟ دَپان چھِ، راس سا چھُ تیٚلہِ پکہٕ، ییٚلہِ یتھ دِلس منٛز رسہٕ سمندر سپدِ۔ یہِ رس گوٚو نو رس، یِم بھرت ناٹیہ شاسترس منٛز چھِ دِتھ ٲٹھ، ابھنو گُپتن کوٚرُس ایڈ نو۔ نو رس پٲدٕ گژھٕنۍ، تیُتھ نژُن اَنُن، تیُتھ وجدس منٛز یُن، تِژھ لَے لگٕنۍ تس سرو شریشٹھ شکتی سۭتۍ۔ اکہِ لٹہِ دِژ پرمانند جیَس وِجبیارٕکۍ سوامی ندان کاکن پننہِ گرِ أکِس محفلہِ موسیقی منٛز شرکت کرنٕچ دعوت۔ ندان کاک تہِ ٲسۍ پایہِ ؤرۍ سنت، تہٕ یہِ دعوت کٔر پرمانند جیَن لولہٕ سان سویکار۔ گوکُل ہِردے میون، تتہِ چون گوٗرۍ وان۔ گوکُل ہِردے میون، تتہِ چون گوٗرۍ وان۔ ژےٚ مرشد دیپتِمان بھگوانو۔ ژےٚ مرشد دیپتِمان بھگوانو۔ گوکُل ہِردے میون، تتہِ چون گوٗرۍ وان۔ مۄختہٕ مالہِ روزتام کرشنس ڈیشان، لاران تہٕ نالہٕ متہِ رٹانو۔ موٚکھ ڈیوٗٹھ ناشتاے تہٕ مۄختہٕ ٲسۍ گژھان۔ موٚکھ ڈیوٗٹھ ناشتاے تہٕ مۄختہٕ ٲسۍ گژھان۔ أسۍ چھے مایایہِ آیہِ یی وٕچھان۔ أسۍ چھے مایایہِ آیہِ یی وٕچھان۔ کارن تہٕ رِشی مُنین سانو، أنۍ زن چھِ تِم تتہِ اسہِ ہِوی گژھان۔ أنۍ زن چھِ تِم تتہِ اسہِ ہِوی گژھان۔ گوکُل ہِردے میون، تتہِ چون گوٗرۍ وان۔ زگتس موٗ اندھکار آو ولان، بود چھکھ نہٕ سِدھی چھِنہٕ پراوانو۔ رِدٕ سِدٕ تس یس سنتوش آسان، پکُن کرشنس پتہٕ پتہٕ لاران۔ جنگلس منٛز باغ ڈیشان۔ تتھ موسیقی منٛز ییٚلہِ پرمانند جیَن پننہِ بھکتی باوٕچ وکھنَے کٔر تہٕ سٲری بوزن وٲلۍ زن تہٕ گٔے موہِتھ۔ وننہٕ چھُ یِوان زِ ییٚلہِ پرمانند جی بھکتی منٛز لیٖن گٔے تہٕ ندان کاکن ییٚلہِ أچھ مٕژرٲو، تس گوٚو یہِ آبھاس زِ بھگوان کرشن زن اوس پرمانند جیَس دٔچھنِس پھیٚکِس پٮ۪ٹھ وِراجمان تہٕ کٔرٕن پرمانند جیِن بھکتی سویکار۔ پننٮ۪ن بھجنن منٛز چھُ سوامی پرمانند جیَن زیادٕ بھگوان کرشنہٕ سُنٛدُے ووٚنمُت، یتھ منٛز از کل پرٛٮ۪تھ کُنہِ گرس منٛز چھُ سُہ بھجن یِوان گٮ۪ونہٕ، ییٚمِکۍ بول چھِ یِتھ پٲٹھۍ: گوکل ہِردے میون، تتہِ چون گوٗرۍ وان، ژٮ۪تھ وِمرش دیپتِمان بھگوانو۔ ژٮ۪تھ یعنی کہِ ژٮ۪تھ گوٚو سُپر کانشسنس، وِمرش، عقلہِ ہُنٛد ساروی کھۄتہٕ تھوٚد گاش ییٚمہِ ساتہٕ پٮ۪وان، وِمرش گوٚو دیپتِمان، گوٚو پرکاشٕے پرکاش بھگوانو۔ گوکل ہِردے میون، کیازِ یُس یہِ ہِردے چھُ، یِہوے چھُ میون گوکل۔ گوکل چھُنہٕ کانٛہہ خاص جاے ییٚتہِ کرشن نژان اوس، بلکہِ یتھ ہِردیس منٛز۔ میون ہِردے چھُ گوکل، تتہِ چون گوٗرۍ وان۔ گوٗرۍ وان گوٚو ییٚتہِ گٲوٕ گُپن آسن، تِہنٛدۍ ؤژھۍ آسن، دۄد ہٮ۪وان آسن، دۄد بٲگران آسن، تِمن گاسہٕ تراوان آسن، تِمن چھلان چھۄکان آسن۔ یہِ بوٚڑ گوٗرۍ وان چھُ أتھۍ میٲنِس ہِردیس منٛز، ییٚتہِ بھگوان کرشن، ژٕ راس چھُکھ گِنٛدان، ژٕ گوٗپِیَن سۭتۍ چھُکھ گِنٛدان، ژٕ بنسری ناد واد چھُکھ گِنٛدان۔ یہِ چھُ پرمانند تَمہِ وقتہٕ، آز برونٛٹھ ڈاے سٮ۪نچری برونٛٹھ وَنان اَسہِ۔ تہٕ أمۍ سٕنٛز شٲعری چھِ پٔزۍ پٲٹھۍ سٮ۪ٹھاہ آرِجِنل۔ یی چھُکھ تہٕ تی چھُکھ، چھُکھ نہٕ بیٚین وُچھوٗنَے۔ أچھن ہُنٛد گاش پانہٕ أچھو وُچھوٗنَے۔ وُچھُن چھُ کھیوٚن، وُچھوُن گژھِ وُچھوٗنَے۔ یہِ گیٖتا چھِ أمۍ ؤنۍ یہِ کٔژَن لٲنَن منٛز۔ کُس چھُو تۄہہِ وُچھُن؟ کُس وُچھس؟ کٕم أچھ چھَو ضروٗرت تَمہِ خٲطرٕ؟ یہِ بھگوان کرشن چھُ وَنان ارجُنس، ڈیولپ کیپیسٹی۔ ییٚمہِ وقتہٕ تٔمِس چھُ دِوان تِم گیان نیتھٕر، تی چھُ پرمانند جی تہِ اَتھ منٛز وَنان۔ وُچھُن چھُ کھیوٚن، وُچھوُن گژھِ وُچھوٗنَے۔ پرمانند جی ٲسۍ فارسی زبٲنۍ ہٕنٛدۍ تہِ عٲلِم۔ تِمو کوٚر دارا شِکوہ سٕنٛدِس اُپنِشدس فارسی زبٲنۍ منٛز ترجمہٕ۔ پرمانند جی اوس پٔزۍ کِنۍ وتہٕ ہاوٕکۍ، یِمو وِزِ وِزِ یہِ ووٚنمُت چھُ زِ منشس پزِ کام، کرودھ، لوٗبھ، موہ ترٲوِتھ پزرٕچ وتھ تہٕ پرمارتھ سۄرنٕچ کتھ کرٕنۍ۔ کرم یوگٕچ وتھ رٔٹِتھ پرمارتھ سۄرُن چھُ تِہنٛز شٲعری تہٕ عملہِ ہُنٛد اکھ ٹاکارٕ وٮ۪ستار۔ پرمانند جی سپٕدۍ سن 1885 منٛز انتردھیان۔ زندگی ہٕنٛدٮ۪ن ٲخری دۄہن کھوٚت تِمن تپھ، مگر تِم روٗدۍ توتہِ پنٕنۍ کٲم کار کران تہٕ ٲخرس پٮ۪ٹھ تھٲوِکھ پنٕنۍ سٲری شِش پانس أنٛدۍ پٔکۍ تہٕ پانہٕ روٗدۍ سِدھ آسنس منٛز تہٕ اوم پٔرِتھ ترٛٲوِکھ پرٛان۔